یا اللہ۔ بخش تام تاکہ فکرس خوشا حمدُک خوشا۔ بخش تام تاکہ فکرس خوشا حمدُک زان ثریا تابنا تَمے سۭتۍ لبرایہِ زرین تہٕ کلامِ خامٕے پۄختہٕ سپنم۔ تَمے سۭتۍ لبرایہِ زرین تہٕ کلامِ خامٕے پۄختہٕ سپنم کلام۔ تَمے سۭتۍ لبرایہِ زرین تہٕ کلامِ خامٕے پۄختہٕ سپنم کلام۔ آسٮ۪س تیُتھ تابدار دانا، اِنکسٕے دانا تَمے کے۔ بیٚیہِ وَنَے زٕ وَنَے، حضرت زہرا کٔرنو زیارت قبوٗل۔ آسٮ۪س تیُتھ تابدار دانا، اِنکسٕے دانا تَمے۔ معرفت دِلُک۔ اما مےٚ کوٚر گۄنہو غور، سُے مویز ہوشا دیُتہم خام ہوشا۔ کوٚرہس مست ادراک تھوہم نہٕ۔ ووتُس نہٕ زمانٕچہِ تُرش رویی سۭتۍ بکامٕے زان۔ بارہا دپیام زرٕ کہِ موقت کاسے خُمارِ خُدے۔ تمے سۭتۍ آس نہٕ بحال ظُلم از سر کلال۔ زُکاسے صٲفیا گٔم نہٕ ہوش و زُکال۔ حضرت زہرا کرنو زیارت قبول۔ آمین۔ جناب زہرا کرنو یہِ پرُن قبول۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ بیمارن بخشن شفا۔ آمین۔ بر شان محمد و آل محمد بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ معبودا کوٚرُم نہٕ اَکہِ دانہٕ زانٛہہ سایہ، کوٚرُم نہٕ اَکہِ دانہٕ زانٛہہ۔ خدایا کوٚرُم نہٕ اَکہِ دانہٕ زانٛہہ سایہ، پیوم نہٕ یاد الستُک پیمانَے۔ معبودا کوٚرُم نہٕ اَکہِ دانہٕ سایہ زانٛہہ۔ خدا۔ اکہِ دانہٕ سایہ زار۔ پروردگارن کوٚر حضرت انسان خلق اکہِ مقصد خٲطرٕ۔ یتھ قرآن لیکھان سورہ محمدس منٛز، حیات دنیا لعب و لہو، اکہِ مقصد خٲطرٕ آو یہِ انسان۔ مگر أمِس اوس میثاق ہٮ۪نہٕ آمُت، وعدٕ ہٮ۪نہٕ آمُت۔ دپان ییٚلہِ یتھ دُنیاہس منٛز آو، نفژن ییٚلہِ وول، أمِس گوٚو گۄڈٕ سُہ میثاقٕے مٔشِتھ، سُہ وعدَے مٔشِتھ۔ کُس؟ یُس أمۍ قالوا بلیٰ اوس کوٚرمُت۔ پروردگارن ونیو، الست بربکم، تسلیم کریو بنی نوع انسانن، أمۍ ونیو قالوا بلیٰ۔ دپان یتھ دُنیاہس منٛز ییٚلہِ ولولے نفس ولنہٕ آو، أمۍ مۄکلو سُہ گۄڈٕ مٔشِتھ، روشرووُن سورُے۔ خالق، مےٚ نَے چانہِ خٲطرٕ عملٕے کٔر نہٕ کانٛہہ، مےٚ نَے چانہِ رضٲیی خٲطرٕ کانٛہہ عملٕے کٔر نہٕ۔ نماز پٔرٕم مقصد خٲطرٕ، روزٕ تھووُم مقصد خٲطرٕ، عزادٲری کٔرٕم حسدٕ خٲطرٕ، ریا خٲطرٕ، کانٛہہ تہِ چیٖز کوٚرُم خالق چانہِ خۄشنوٗدی خٲطرٕ نہٕ کینٛہہ۔ مےٚ گژھِ ہا پروردگار کانٛہہ تہِ عمل کرٕ ہا، یہِ گژھِ ہا کرٕ پروردگار چانہِ خٲطرٕ آسُن، مگر اتھ منٛز اوس مےٚ کانٛہہ نتہٕ کانٛہہ زُہد آسان، کانٛہہ نتہٕ کانٛہہ حسد آسان، کانٛہہ نتہٕ کانٛہہ غرض آسان، کانٛہہ نتہٕ کانٛہہ مطلبہ آسان، کانٛہہ نتہٕ کانٛہہ طمع آسان۔ توے اوس آیت اللہ مطہری علیہ رحمہ ونان، دپان، عملن منٛز ریا ژھانڈُن چھُ یوٗتاہ سخت، یوٗتاہ کرٛہنہِ رٲژ منٛز کرٛہنہِ کنہِ پٮ۪ٹھ کرٛہِنۍ ریٚیہِ ژھانڈٕنۍ سخت چھِ۔ یِتھ کٔنۍ یہِ کرٛہنہِ ریٚیہِ انہِ گٹہِ منٛز اَتھِ یی، یِتھے کٔنۍ چھُنہٕ عملن منٛز ریا اَتھِ یِوان۔ ہاں، توے اگر عملن منٛز ریا گوٚو نا، سُہ عمل چھُ ضایع گژھان۔ چاہے سُہ عمل نماز ٲسۍتن، چاہے سُہ عمل روزٕ ٲسۍتن، چاہے سُہ کانٛہہ تہِ عمل آسہِ، عمل اگر خٲلص گژھِ نا، پاک آسٕنۍ، یہِ گژھِ آسٕنۍ قربتن۔ توے چھُ ذٲکر ونان، کیٛاہ؟ خالق ییٚلہِ یتھ دُنیاہس منٛز آس، مےٚ گوٚو سُہ وعدٕ مٔشِتھ۔ خدایا، کوٚرُم نہٕ اکہِ دانہٕ سایہ زانٛہہ۔ رضٲیی خٲطرٕ نہٕ کینٛہہ، بلکہِ نفسہٕ کہِ امانہٕ سۭتۍ۔ ؤنِو حظ بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ وَن حظ اَکہِ لَٹہِ۔ معبودا ژھونٛڈُم نہٕ چون رضا بُروَکھ یوٚتام۔ یہِ گۄنہَن ہُنٛد پیمان آمہٕ بٔرِتھ۔ پروردگار، چون رضا ژھونٛڈ بہٕ۔ کیٛاہ کوٚرُکھ؟ وولُم شاخ در شاخ ہاوسو درختِ دلخوشا دیُتہم نہٕ۔ اما آسیا غمناک چھُ سایہِ دار چون فضلا تاکہِ۔ آفتابِ محشر تٔتھۍ تلو، تمہِ کے نسیٖمہٕ سۭتۍ شیرو، تمہِ کے نسیٖمہٕ سۭتۍ شیرو۔ آفتابِ محشر کھچامُت۔ حضرت زہرا کرنو زیارت قبول۔ امام زمان پر واجب الانبیاء صلی اللہ۔ خدایا، چھُ امید مند چھاپیم سبز یکبارو کریم سبز یک۔ بے برگ و بارو۔ پٔرِو اکھ صلوات گۄڈٕ۔ چھُس تاے شجرٕ برگ و بارو، بے برگ و۔ جناب زہرا کرنو زیارت قبول۔ شوبہِ گرے جنت لب بارو پوتہِ لب۔ شوبہِ گرے جنت لب بارو پوتہِ غلامِ حسینی با اعتبارو چھُس غلامِ حسینی با۔ نیرٕ جنتٕچ لبہٕ بارو وۄتہِ۔ با اعتبارو چھُس غلامِ حسینی۔ چھُس غلامِ حسینی اعتبارو۔ اوس یتھ عطا کوٚرمُت صاحبِ مربع۔ پروا تس تلخی مرگُک چھا؟ بر محمد و آل محمد بلند صلوات. محمد. حضرت زہرا کرنو زیارت قبول۔ لیوٚکھمُت چھُ دۄہ اَکہِ مۄختارو رسول۔ حضرت زہرا کرنو زیارت قبول۔ تُہۍ بامبرِزیو نہٕ، سُہ وَنو کینٛہہ، یہِ چھِ پگاہ تام انشاءاللہ مرثی۔ أسۍ پَرو انشاءاللہ وارٕ وارٕ۔ کیٛازِ اورٕ چھِنہ سٲری وٕنہِ بوزٲنی، یُتھُے یِم تہِ پَرَن، پَتہٕ لاگہٕ بہٕ موجی تہِ پَرُن۔ حضرت زہرا کرنو پَرُن قبول۔ ؤنِو بآوازِ بلند اکھ صلوات۔ اَتھ سۭتۍ چھُو تۄہہِ انشاءاللہ ذہن نشین۔ اَتھ چھِ وَنان مضموٗنہِ اوٚنٛگوٗر۔ ہاں، چھَنہ؟ تُہۍ چھِو دۄہَے یہِ بوزان، چھِنہ؟ اس لیے وارٕ وارٕ پٔرۍزیو سُہ وَنان۔ پٔرِو اکھ صلوات۔ نہ، دَپان اَتھ چھُ مضموٗنہِ دَچھ تہِ وَنان۔ آ، تہِ چھُ۔ پٔرِو یہِ صلوات۔ بیٛاکھ ناو تہِ چھِس وَنان، سُہ وَنہٕ بہٕ دردَس منٛز، یُتھُے تۄہہِ یاد پیٚیو یہِ کیٛاہ چھُ۔ جناب زہرا کرنو زیارت قبول۔ لیوٚکھمُت چھُ دۄہ اَکہِ مۄختارو رسول۔ وارو اوس باز پران ہاران دوٗرِ۔ رسول عربی صلی اللہ علیہ وآلہ وسلم چھُ واز پران، دہن منٛز چھُ دُرِ شاہوار نیران، زن تہِ دہن منٛز لال تہٕ جوٲہِر چھِ نیران۔ ییٚلہِ واز چھُ پران، توٚتُے ووت مردا لاچارو لاچار۔ ییٚلہِ مردا ووت لاچارو، توٚتُے ووت مردا۔ کر اظہار ودان ودان۔ دَپان تانۍ آو اکھ صاحبہ ہوٚتنَس، ودان وزان چھُ اظہار کران۔ کیٛاہ؟ دوٚپنَس، آگ میٛانیو غم خارو، تُہی چھِو اُمتی غم خارو ہٕنٛدِ۔ تُہۍ اُمتن ہٕنٛدۍ غم خار چھِو، اگر تُہۍ رحمت للعالمین چھِو، عالم خٲطرٕ رحمت چھِو، آگ میٛانیو، تُہی چھِو اُمتین غم خارو۔ قرضن چھُس گرفتارو، بہٕ کوٚرمُت قرض چھُس۔ اگر بہٕ چھُس قرضن گرفتار کوٚرمُت۔ اگر تُہۍ چھِو اُمتن ہٕنٛدۍ غم خار، تۄہہِ پرٛٮ۪تھ کٲنٛسہِ بکار یِوان چھُو، چھُس نادار، دارٕ 12000 دینارو، تتھ بدل بنٛد کٔرمٕتۍ چھِم جگر پارو۔ اگر 12000 دینار چھِم قرض کٔرمٕتۍ، مگر یِمو 12000 دینارو عوض چھِ مےٚ زٕ فرزند بنٛد آمٕتۍ۔ اگر نہٕ مےٚ تٔمِس وقتس پٮ۪ٹھ 12000 دینار دِتۍ، تتھ بدل یِم مےٚ بنٛد جگر پار چھِ کٔرمٕتۍ، تِمن نِنم بٲنۍ۔ اگر تِمن نِنم قٲد خانہٕ، اگر تِمن نِنم جیل، اگر نہٕ مےٚ تٔمِس دینار عطا واپس کٔرۍ۔ دپان ییٚلہِ یہِ تاجدارس ونان چھُ، اتنس چھُ برونٛہہ کنہِ بِہِتھ جناب علی۔ دپان ییٚلہِ أمۍ ناو ہیوٚت نا میانٮ۪ن شُرٮ۪ن نِنہٕ بٲے دِوان، علی مرتضیٰ بیوٗٹھ زار زار ودان۔ شیرِ خۄدا بیوٗٹھ زار زار ودان۔ شُرۍ بٲنۍ لاگنُک، شُرۍ بٲنۍ لاگنُک ییٚلہِ بوٗز ابو ترابی۔ شیرِ خۄدایَس گوٚو کنن بٲنۍ دِوانُک ناو۔ بس تُہۍ وٲتِو مقصدس منٛز۔ شُرۍ بٲنۍ لاگنُک ییٚلہِ بوٗز ابو ترابی۔ ییٚلہِ شیرِ خۄدایَن بوٗز، ییٚلہِ علی مرتضیٰ ہن بوٗز، أمِس نِنہٕ بٲنۍ دِوان شُرٮ۪ن۔ ییٚلہِ شیرِ خۄدایَن بوٗز، أمِس نِنہٕ فرزندن دِوان۔ شُرۍ بٲنۍ لاگنُک ییٚلہِ بوٗز ابو ترابی۔ خدایا شفیع مے مشکل کشا۔ پرٛٮ۪تھ پوتر مٲلِس تھاو پوتر سایہِ موٗجوٗب۔ پرٛٮ۪تھ پوتر مٲلِس تھاو پوتر سایہِ موٗجوٗب۔ معبوٗدا اگر کانٛہہ بے اولاد، تٔمِس کر اولادِ صالح عطا۔ مدِ نظر چھِ دوست عزیز، اولادِ صالح کرُکھ عطا۔ شُر۔ آمین۔ ییٚلہِ شیرِ خۄدایَن بوٗز، ییٚلہِ علی مرتضیٰ ہن بوٗز، یہِ سٲیِل چھُ وَنان رسول نازنین صلی اللہ علیہ وآلہ وسلم۔ علی مرتضیٰ ہن لوگ زار زار۔ بے اختیار ژٹہِ بادشاہ کورِ علی مرتضیٰ ہن لوگ زار زار۔ شورِ بٲدۍ لاگنُک ییٚلہِ بوٗز ابو ترابی۔ بے اختیار ژھٹہِ باغ کورِ مول۔ علی مرتضیٰ ہن ترٛےٚ باغ۔ ؤنِو، ؤنِو، ؤنِو جناب۔ اے باوند ارزو۔ بے اختیار ژھٹہِ باغ گوٚبرٕ مول۔ امام حسین کرنو زیارت قبول۔ حضرت زہرا کرنو زیارت قبول۔ شیرِ خۄداے بیوٗٹھ وَدنہِ۔ زار زار بیوٗٹھ وَدنہِ۔ تُہۍ وٲتِو مقصدس۔ امام حسین کرنو یہِ عزادٲری قبول۔ یوٗتاہ ووتوٕ دۄہس نہ، نہ، ووتوٕ زندانس منٛز چھُ۔ اے بابا۔ شُرۍ بٲدۍ لَگ۔ ہاے ہاے، ہاے ہاے۔ کورِ مالیو، ؤلِو وٕنکٮ۪س آسہِ تازی دار کورِ مول۔ وٕنکٮ۪س آسٮ۪س اَتھ بٲنہِ وانَس لیلہٕ کیٛاہ۔ شُرۍ بٲنۍ لاگنُک ییٚلہِ بوٗز ابو ترابی۔ بے اختیار ژھٹہِ باغ کورِ مول۔ امام حسین کرنو زیارت قبول۔ اے جناب زہرا، بے اختیار ژھٹہِ باغ کورِ مول۔ ییٚلہِ ودان چھُ علی مرتضیٰ، علی مرتضیٰ زار زار ودان۔ دپان أمۍ سٕنٛدِ ودنہٕ سۭتۍ رسول نازنیٖنن تہِ لوگ زار زار۔ تاجدار تہِ بیوٗٹھ زار زار ودنہِ۔ دپان ییٚلہِ سٲیلس نظر پیٚیہِ، مولا تہِ ودان، رسول نازنیٖن تہِ ودان، أمۍ تہِ لاجہِ باقٕے۔ بس زُبان۔ دپان کیٛاہ کوٚر شیرِ خۄدایَن؟ ادٕ شاہ محبس دِیَس دِلاسا۔ أمۍ کوٚر أمِس دِلاسا۔ دوٚپنَس، متہٕ روز تہٕ غمناک، کرِ خۄدا آسان، احسان تسُنٛد چھُ۔ امیر المومنین أمِس تسلی دِوان۔ دوٚپنَس، ژٕ مہٕ بامبر، خۄداے سُنٛد احسان چھُ عامس پٮ۪ٹھ۔ کرِ خۄدا آسان، احسان تسُنٛد چھُ عام۔ ادٕ تس سٲیلس سۭتۍ درٛاو امامِ ناصر۔ تِتھے قمر تہِ امامس پتہٕ پتہٕ درٛاو۔ برونٛہہ برونٛہہ درٛاو مولا، سٲیِل تُلُن پانس سۭتۍ، مرثی ژٔٹِن ژور۔ ییٚلہِ سٲیِل پانس سۭتۍ تُلُن، پتہٕ پتہٕ چھُ غلامِ خاص پکان۔ دپان وٲتۍ توٚتُے۔ کوٚت؟ ییٚتہِ اوس آسان جمشیٖدِ ترسا۔ گٔے جمشیٖدس برونٛہہ کُن۔ ییٚلہِ جمشیٖدن بوٗز، کیٛاہ یہِ اوس تٲجر، جمشیٖد اکھ اوس پارشو بادشاہ، تٔمِس اوس کاسہٕ اکھ، فارسی پرشن بادشاہ اکھ اوس جمشیٖد، تٔمِس اوس پیالہٕ اکھ، سُہ اوس عالمس منٛز کتہِ کیٛاہ گژھن وول چھُ امہِ کاسہٕ منٛز وٕچھان۔ یہِ اوس جمشیٖد، جمشیٖد تٲجر، یہِ اوس تجارت کران، سٮ۪ٹھاہ مالدار اوس۔ ییٚلہِ أمِس جمشیٖدس برونٛہہ کنہِ گٔے، دوٚپس، اے جمشیٖد۔ جمشیٖدن بوٗزُے یوت کہِ مےٚ کُن چھُ پکان جناب علی۔ دپان أمِس گوٚو پنُن تجارت مٔشِتھ، یہِ گوٚو ننہٕ وورُے درٛاو احترامہٕ خٲطرٕ جناب علی۔ ووت توٚتُے ییٚتہِ جمشیٖد اوس آسان۔ امیر المومنیٖنن ییٚلہِ ووت، جمشیٖد ییٚلہِ لاران لاران درٛاو، دوٚپُن غۄلامس، ہے خیر چھا؟ مےٚ وَن، مولا مےٚ نِش یُن، یہِ نہ چھُنہٕ سہل۔ مولا آو مےٚ نِش، مےٚ وَن اَتھ کیٛاہ سِر؟ دوٚپنَس، مبام، امیر المومنینس چھِ قرض ضوٚرتھ، 12,000 دینار۔ دِتہٕ قرض، کروے دستی ادا، کینٛہہ مہٕ بر۔ جناب زہرا کرنو زیارت قبول، حضرت زہرا کرنو پرُن قبول۔ آواز بلند پرو اکھ صلوات۔ اللهم صل على محمد۔ ییٚلہِ درٛاو مولاہس برونٛہہ کنہِ، کیٛاہ چھُس ونان؟ دوٚپنس، آگ میانیو دینار بے شمار موجود در خزانہ چھم۔ آگا دینار چھِ مےٚ بے شمار موجود۔ آگ میانیو دینار بے شمار موجود، خزانہ چھم۔ اگر مےٚ چھِ بے شمار دینار موجود، مگر چھُم کھیومُت قسم انجیل، کوٚرمُت یہِ قرار، بنٛد روٚژھ پژان آسن۔ اگر مےٚ چھُ انجیلُک قسم کھیومُت، انجیل مانن وول چھُس، تَمہِ کھۄتہٕ چھُم قسم کھیومُت۔ کیٛاہ؟ بہٕ دِمہٕ، یُس مےٚ قرضس یی، بہٕ دِمہٕ، مگر بہٕ چھُس اورٕ بنٛد۔ کیٛاہ؟ مےٚ چھُ انجیلُک قسم، اگر نہٕ آگاہ قسم آسہِ ہم کھیومُت، تیٚلہِ دِمہٕ ہے یِتھَے کٔنۍ۔ مگر مےٚ قسم انجیل کھیومُت، یہِ قرار آسن بنٛد روٚژھ پژان۔ اگہٕ بہٕ چھُسے مجبوٗر قسمن کوٚرمُت۔ اگہٕ ژٕ کیٛاہ دِکھ اورٕ بنٛد؟ اگر ژٕ دِکھ بنٛد کینٛہہ۔ ییٚلہِ مولاہن بوٗز، دوٚپنَس، مےٚ چھِ ترٛےٚ چیٖز نایاب۔ بس یہِ ژٔٹٕم زُوَن، تُہُنٛد رویہِ وٕچھِتھ ژٔٹٕم بس۔ دوٚپنَس، مےٚ چھِ ترٛےٚ چیٖز نایاب۔ کیٛاہ؟ اکھ، غلام قمرس ہیوٗ۔ یُتھ غلام چھُنہٕ کٲنٛسہِ۔ بیٚیہِ دُلدُل، یِژھ سوٲرۍ تہِ چھَنہٕ کٲنٛسہِ۔ بیٚیہِ ذوالفقار، یِژھ ذوالفقار تہِ چھَنہٕ۔ توجہ چھا؟ لا فتیٰ الا علی، لا سیف۔ یہِ ذوالفقار تہِ چھے نہٕ، نہ چھُ ذوالفقار ہیوٗ کانٛہہ، نہ چھُ دُلدُلس ہِش سوٲرۍ کانٛہہ، نہ چھُ قمرس ہیوٗ غلام۔ یِم چھِ ترٛٮ۪نوَے چیٖز یِم نایاب چھِ۔ ترٛیٚیہِ منٛز اکھا ژٕ کر اختیار، ان دھیان، مہ وَن بہانہٕ۔ یِم نایاب چیٖزو منٛز دِمے بہٕ ژےٚ اکھ چیٖز، یہِ ژےٚ منٛگکھ تہِ دِمے۔ ژٕ وَن کیٛاہ چھُے ضوٚرتھ، بہٕ دِمے۔ ژٕ وَن یہِ ژےٚ منٛگکھ، بہٕ دِمے۔ بہانہٕ مہ وَن کِہیٖنۍ۔ دَپان ییٚلہِ أمۍ یِم ترٛٮ۪نوٕنی ہِنٛدۍ ناو بوٗز، دوٚپنَس، آگا، یِم ترٛٮ۪نوَے چیٖز ہٮ۪کَکھ نہٕ بہٕ رٔٹِتھ۔ کِہیٖنۍ۔ کیٛازِ؟ آگا، ہیٚکیٛاہ ذوالفقارِ ہُنٛد بار یہِ میون بازو تہٕ شان؟ آگا، مےٚ چھُ بوٗزمُت ذوالفقار چھَنہٕ بَنیمٕژ کینٛہہ، یہِ چھِ نٲزِل گٔمٕژ۔ آگا، مےٚ چھُ بوٗزمُت ذوالفقار چھُنہٕ علی مرتضیٰ ہَس وَرٲے ہٮ۪کان۔ توجہ چھا؟ تَوَے وَنان، حضرت عباس اوس آرزو کران۔ کیٛاہ؟ اکھ دۄہا گوٚژھ واتُن، بہٕ تُلہٕ ہا بابہٕ سٕنٛز ذوالفقار۔ أسۍ کَروس آلو عباس، ژٕ تُلہٕ ہاکھ ذوالفقار، مگر ژےٚ بازو۔ حضرت عباسس ٲسۍ وَنان ثانی علی، علی مرتضیٰ سُنٛد ثانی ہا چھُ حضرت عباس۔ بہادری منٛز ثانی جناب عباس علیہ السلام۔ بس زون۔ بہٕ ہٮ۪کے نہٕ یہِ ذوالفقار تُلِتھ کینٛہہ، اَتھ گژھِ بازو آسٕنۍ۔ یا علی، سُہ بازو ہا چھے ژےٚ یٲژ خالقن عطا، بہٕ ہٮ۪کہٕ نہٕ تُلِتھ۔ آگاہ، دُلدُلس کھسنہٕ خٲطرٕ گژھِ آسُن شٲطِر سوار۔ اَتھ ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ سوٲرۍ کھٔسِتھ۔ اَتھ گژھِ شٲطِر سوار آسُن۔ اگر بہٕ ہٮ۪کے نہٕ أمِس تہِ سوٲرۍ کٔرِتھ، مےٚ چھُ بوٗزمُت أمِس چھَنہٕ ژےٚ ورٲے سوٲرۍ تگان کرٕنۍ۔ اس لیے آگاہ یہِ تہِ لگٮ۪م نہٕ کُنے۔ آگاہ، کمرس چھِ خبر جم شوٗبہِ میون جام بردار۔ آگاہ، بہٕ چھُس نہٕ ہُہ جمشید کینٛہہ کہِ بہٕ تھاوٕ ہا پیالہٕ برونٛہہ کنہِ۔ بہٕ شوٗبہٕ نہٕ کمرس گِلاسہٕ تُلن وول۔ بہٕ شوٗبہٕ نہٕ کمرس پیالہٕ تُلن وول۔ بہٕ ہٮ۪کہٕ نہٕ کمر تہِ رٔٹِتھ۔ ییٚتہِ چھُو حظ وَنان؟ وۄنۍ چھِ کتھٕے کران۔ ییٚلہِ وۄنۍ کتھٕے چھِنہ کران، مولایہِ کاینات تہٕ جمشید ذٲکِر ونان۔ تانۍ گٔے توٚتُے۔ یتھ مجلس منٛز چھِ جواب۔ رس رس ونان پیدا۔ تانۍ گٔے توٚتُے۔ پیدا حسن۔ تانۍ آو امام حسن، تانۍ آو امام حسین، تانۍ گٔے توٚتُے حسن۔ ییٚلہِ حسنین آے، ییٚلہِ مظلوٗمِ کربلا آو، کوٚرُکھ معلوٗم کیٛاہ مُدعا جمشیدس چھُ کیٛاہ۔ دَپان یِم چھِ معلوٗم کران جمشید کیٛاہ ژھانٛڈان، جمشید کیٛاہ چھُ ژھانٛڈان۔ یِم گٔے کمرس کمر، ہے جمشید کیٛاہ ژھانٛڈان؟ دَپان جمشید چھُ گِرو ژھانٛڈان، جمشید چھُ بنٛد ژھانٛڈان کینٛہہ۔ دَپان یِم گٔے لاران لاران جمشیدس۔ دوٚپہَس جمشیدو، ٹھٔہری دِلو، أسۍ موزو گِرو بدلو، ژےٚ ٹھٔہری۔ بلا جمشیدا، أسۍ ہا روزو بنٛد۔ امام حسن چھُس ونان بہٕ روزٕ بنٛد۔ حسین کربلا ونان بہٕ روزٕ بنٛد۔ اے بلا، اَسہِ نیوٗ جیل، مگر واپس دِ باسان۔ آ جمشیدو، ژےٚ ٹھٔہری۔ آ جمشیدو، ژےٚ ٹھٔہری۔ حسین کربلا نزدیٖک گژھان۔ اے ولا بہٕ روزٕ بنٛد۔ اے پوترٕ مالیو، اے یتھ مجلس منٛز چھِنا پوترٕ مٲلۍ۔ اے بہٕ کَرٕ یِمن پوترٕ مالٮ۪ن آلو۔ دوٚپنَس، ژےٚ ٹھٔہری۔ مٲلِک لگہِ نہٕ پرٛٮ۪تھ پوٚترٕ مٲلِس روٗزِو نہٕ پوٚترٕ سایہِ موٗجوٗب۔ اے پوٚترٕ مالیو، اے امام حسین چھُ آمُت۔ شیرِ خۄدایَس پیٚیہِ نظر، شیرِ خۄدایَس پیٚیہِ نظر امام حسینس پٮ۪ٹھ۔ شیرِ خۄداے بیوٗٹھ زار زار وَدنہِ۔ دوٚپنَس، ژےٚ چھُے امام حسین جمشید، مطلب، بہٕ روزٕ پانہٕ۔ حسینِ کربلا چھُنہ آلو دِوان۔ حسنِ مجتبیٰ چھُس نہ آلو دِوان۔ بس امام حسین کٔر دۄکھٕ۔ دَپان، أمۍ تھٲے حسنین بنٛد، أمۍ نی حسنین۔ دَپان، تھٲیِن بنٛد۔ أکِس اکھ حجرٕ اوس أمِس، اَتھ منٛز تھٲیِن أکِس اَنہِ گٔٹۍ کُٹھِس منٛز بنٛد۔ بس زُہد، مرثی ژَٹہٕ زُہد۔ امام حسین کٔر دۄکھٕ قبوٗل۔ یہِ معجزٕ فراق نیشا چھِم لگان جگر۔ مےٚ چھُ نیش لگان۔ یہِ معجزٕ فراق چھُم لگان جگر۔ یا شاہ، أسۍ دِموس فریاد۔ أسۍ دِموس فریاد یا شاہ، کیٛاہ؟ ژےٚ پنٕنۍ جگر بنٛد تھٲومٕتۍ۔ پتہٕ مۄکلوو سٲیِلو۔ اے سٲری ؤنۍ زِ، از کیٛازِ مٔٹھی پنٕنۍ دردٕلو؟ از کیٛازِ مٔٹھی پنٕنۍ دردٕلو؟ ژےٚ پنٕنۍ جگر بنٛد۔ اے جناب زینب آسہِ آلو دِوان۔ بابا، ہم مٔٹھی پنٕنۍ دردٕلو۔ بابا، ژےٚ سٲیِل اوسکھ مۄکلاوان۔ آے بابو، از کیٛاہ؟ بابا، ژےٚ کٔژ کھنٛڈ اوسُکھ مۄکلاوان؟ آ بابا، آز کیٛاہ؟ امام حسین کرنو زیارت۔ آز کیٛازِ، آز کیٛازِ؟ بابا، دردٕ گٔے مٔشِتھ خۄدایا، شفیع چھے حضرت زینب۔ یۄس شام کِس بٲدِ واتنس منٛز فریاد آسہِ دِوان۔ خۄدایا، پرٛٮ۪تھ أکِس کر شامٕچ زیارت نصیب۔ پرٛٮ۪تھ أکِس کر زیارت کربلا نصیب۔ بابا، دردٕ گٔے مٔشِتھ۔ بابا، پیغمبر کربلا گٔے مٔشِتھ۔ کیٛاہ کانٛہہ بٮ۪مار؟ خۄدایا، شفیع چھِ بٮ۪مارِ کربلا۔ پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ اگر أکِس أکِس بٮ۪مارس آلو، دِل کرن بٮ۪مارِ کربلا سۭتۍ۔ آز کیٛاہ؟ بابا، بٮ۪مارِ کربلا گٔے مٔشِتھ۔ آ بابا۔ زینب چھےٚ ژھانٛڈان۔ ؤلِو آلو کرو پننِس بابس سۭتۍ آز کیٛاہ؟ رٲتۍ روٗزیو جاگس۔ آ بابا، آز کیٛاہ؟ بابا، دردٕ گٔے مٔشِتھ۔ بابا، تۄہہِ مرگن ڈۄکرٲومٕژ چھَس۔ اے جناب زینب، سۭتۍ کیٛاہ کرو؟ یِمو یہِ شام وُچھمُت آسہِ، زِندانس منٛز جناب زینب اکھ اکھ تُلہِ نرِ۔ آز کیٛاہ؟ بابا، درد لگے مٔشِتھ۔ بابا، آز کیٛاہ؟ بابا، درد لگے مٔشِتھ۔ حضرت زینب چھِ صدا دِوان، کیٛاہ؟ نماے ماز بٲگوان، نوٗرِ زہرا لیل کران ٲس۔ مُشکِل کُشا باب از کو۔ کورِ مولہ، اگر أکِس أکِس میادس خاک، یتھ مجلس منٛز کورِ مٲلۍ، مےٚ چھُ یقیٖن اکھ اکھ کورِ مول تُلہِ نرِ، مگر أکِس أکِس کورِ مٲلِس الو۔ جناب زینب چھِ دِوان صدا، کورِ مالہِ بایہِ، بابا، از کیازِ آکھ نہٕ؟ کیازِ؟ اسہِ وٲتی شیٚرِتھ، قرار کٔر خاک، مگر اکھ اکھ تُلہِ نرِ، اسہِ وٲتی شیٚرِتھ۔ وسیلہٕ درشی بیماری کر۔ امام زین العابدین بیمارن بخش شفا۔ بیمارن بخش شفا۔ مجلس علاقس منٛز چھِ بیمار، زن مرد، صغیر و کبیر۔ خدایا، تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ یِمن پوترٕ مٲلِس تھاو پوترٕ سایہِ موٗجوٗد۔ یِمن اولاد، اولاد صالح کرُکھ عطا۔ نابودا نوجوان شیخ مقصود۔ اولاد، خدایا، تِمن کر اولاد صالح عطا۔ خدایا، تِمن کر اولاد صالح عطا۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ یِمو یہِ مجلس ہُنٛد ساے کوٚر، معبودا، یِہُنٛد نذر کر قبول۔ یور مرثی بوزنہِ آیہِ زن مرد، صغیر و کبیر، معبودا، یِہنٛدِ خانہٕ کر آباد، یہِ علاقہٕ کرُن آباد۔ الہی معبودا، یہِ حاجات مطلب شرعی، دینی و دنیاوی تس تہِ اَن انجام۔ سون امام کر سانہِ حدٕ ظہور۔ دیدار کر سانہِ چشمہٕ پُر نور۔ بیٚیہِ ما چھِ کٲنٛسہِ پرنہِ؟ بیٚیہِ کر ثواب سورہ مبارکہ الفاتحہ۔